السلام علیکم خیر مقدم تھی ویڈیوس من یہ زن سارے پتہ گورنر جو رزائن تم بدل نو گورنر اس پرچو أکس ماجہ دپوس نئیس گورنرس کیا ژھان ون تم ونس یہ چلو ویڈیو کرو سٹارٹ. اگر ویڈیو پسند آو ویڈیو کرو لائک بیٚیہِ کٔرزیٚو کمنٹ بیٚیہِ کٔرزیٚو چینل لیفٹنٹ گورنر آف دٔیِم یور کشمیرس مز تو تہذ کیا امید تمس پہ سٲنۍ وۄمید یتھ ونان سٲری لاک ڈاوُن گوٚو دٔیِم گورنر راج آو کشمیرس گوٚژھ آزاد کرُن باقٕے اوس سورُے سہلٕے غریٖب طایفہٕ چھُ أکیاہ موٚزوٗرۍ ٲسۍ کران کینٛہہ ٲسۍ کران سورُے کوٚر سرکار مودیَن خراب کوٚرُن نا خراب وۄنۍ ییٚمِس نٔیِس گورنر راجس رحم پیٚیہِ دِلس اَسہِ کشمیرس کرِ آزاد سۄ ٲس بٔڑ بٔڑ مہربٲنی اَسہِ پٮ۪ٹھ بیٚیہِ کیٛاہ ونہوس بیٚیہِ منٛگتہٕ خۄدایس رحمتُک روٗد. مےٚ وۄمید تۄہہِ ویڈیو واریاہ پسند آمُت. اگر ویڈیو پسند آو ویڈیو کٔرزیٚو لایک بیٚیہِ کٔرزیٚو کمنٹ بیٚیہِ کٔرزیٚو یہِ چینل سبسکرایب وۄنۍ کٔرزیٚو سبسکرایب.